بہرحال، اکھ یہِ چیٖز۔ بیٛاکھ چھُ یہِ چیٖز، یَتھ منٛز چھُ نمازِ عیٖد پَرٕنۍ۔ کیٛاہ چھِ پَرٕنۍ؟ نمازِ عیٖد چھِ واجب۔ کیٛاہ چھِ؟ ہاں۔ کٔمِس پٮ۪ٹھ چھِ؟ بالغ عاقل مردس پٮ۪ٹھ۔ کیٛاہ ووٚن مےٚ؟ بالغ عاقل آزاد مردس پٮ۪ٹھ۔ ژور لفظ کٔرۍ مےٚ استعمال۔ نمبر 1، نمبر 2، عاقل، نمبر 2، 3، عاقل، بالغ عاقل آزاد مرد۔ اگر أسۍ أمِس قید لگاوو، بالغ مطلب گوٚو بالغس پٮ۪ٹھ چھُ وٲجِب، نابالغس پٮ۪ٹھ چھِ نمازِ عیٖد وٲجِب۔ عاقل مطلب گوٚو اگر تٔمِس عقل چھُ، شعوٗر چھُ، تیٚلہِ چھُ أمِس پٮ۪ٹھ کیٛاہ؟ عیٖد نماز، ورنہ چھَس نہٕ۔ بالغ عاقل آزاد، اگر غلام چھُ، وۄنۍ روٗدی نہٕ غلام۔ مثال، اگر قیدس منٛز چھُ، جیلس منٛز چھُ، أمِس پٮ۪ٹھ چھَنہٕ نمازِ عیٖد وٲجِب کِہیٖنۍ۔ نمبر 4، مرد۔ فِکرِ کیٛاہ توٚر؟ مستوٗراتن پٮ۪ٹھ چھَنہٕ نمازِ عیٖد۔ وۄنۍ چھُ اکھ حدیٖث، تَمِچ تشریح تہِ کرو۔ حضرت عطیہ رضی اللہ تعالیٰ عنہا، اکھ صحابیہ، تِم فرماوان، نبی علیہ الصلوۃ والسلام ٲسۍ اَسہِ حُکُم دِوان، تُہۍ گٔژھِو سا عیٖد نماز پرنہِ، نیٖرِو سا۔ یُتُے یوت نہٕ کینٛہہ، غور سان بوٗزِو۔ عیٖد نماز پرنہِ نیٖرِو، اور اَسہِ منٛز آسہٕ تِم خاتوٗن تہِ آسان، یِم منتھلی پیٖریڈس منٛز آسہٕ آسان۔ اور نبی علیہ الصلوۃ والسلام کوٚر عیٖدگاہ نیٖرِو، عیٖدگاہ نیٖرِو اور فرمووُکھ، تہٕ اَسہِ منٛز آسہٕ کۄم مستوٗرات آسان، یِم منتھلی، تِم کیٛاہ آسہٕ کران؟ پانے فرمان، تِم آسہٕ اَنٛد کُن بیٚہوان، تِم آسہٕ واز بوزان، أسۍ آسہٕ نماز پران۔ ترٛیٚیِم چیٖز فرمووُکھ، بعض مستوٗراتو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ نہ حظ چھُنہٕ جلبابٕے، یعنی کہِ اَسہِ چھُنہٕ بُرقہٕ کِہیٖنۍ، أسۍ نِمہٕ ہاو لٲگِتھ۔ نبی علیہ السلامو فرمووُکھ، وۄنۍ یِم بیٚنہِ کٲنٛسہِ آسِوٕ، 20 مستوٗراتن منٛز کٲنٛسہِ آسِوٕ کیٛاہ؟ بیٛاکھ بُرقہٕ، سۄ ہیٚیہِ تٔمِس تہِ۔ غور سان بوٗزِو۔ اَمہِ سۭتۍ نیوٗ کینٛژھو علماء کرامو، کینٛژھو مولوی صٲبو نیوٗ، اے، مستوٗراتن پزِ کوٚت گژھُن؟ یہِ چھُ نبی علیہ الصلوۃ والسلام سٕنٛدِس دورس منٛز، ٹھیٖک چھُ، حدیث چھُ صحیح، اتھ چھُنہٕ کانٛہہ شک کِہیٖنۍ۔ جواب چھُ اتھ یِتھ کٲٹھۍ، خیر القرون کُس اوس؟ رسول عربی صلی اللہ علیہ وسلمن ہُنٛد اوس نا؟ تتھ منٛز چھا کانٛہہ شک زِ تتھ منٛز آسہِ کینٛہہ، کٲنٛسہِ خیال بُرٕ؟ مستوٗرات اگر مسجد آسہٕ گژھان، پانٛژھ وقت آسہٕ مسجد پاکس منٛز نماز پران یا عیٖدگاہ آسہٕ گژھان، گۄڈٕنیُکُے مسلہٕ چھُ یہِ زِ تمہِ ساتہٕ یِم مستوٗرات مسجد نبوی منٛز ٲسۍ یِوان، تمہِ ورٲے آسہٕ نو مسجد مدیٖنس منٛز بیٚیہِ۔ تتھ منٛز آسہٕ نہٕ مستوٗرات گژھان تِتھ کٲٹھۍ کِہیٖنۍ، یِتھ کٔنۍ کتھ منٛز آسہٕ گژھان؟ مسجد نبویس منٛز۔ ہاں، گژھان آسہٕ اِکا دُکا۔ نمبر 1۔ نمبر 2، یہِ اگر گژھان آسہٕ، تتھ اوس وجہ۔ مسجد نبویس منٛز آسہٕ مستوٗرات ترٛٮ۪ن وجوہاتن پٮ۪ٹھ گژھان۔ نمبر 1 اوس زیارت رسول عربی صلی اللہ علیہ وسلم، ٹھیٖک چھا؟ نمبر 2 ٲس برکت خٲطرٕ۔ نمبر 3 ٲس دیٖن ہیٚچھنہٕ خٲطرٕ۔ زٕ چیٖز چھِ وُنہِ موجوٗد۔ زیارت روضہ رسول صلی اللہ علیہ وسلم، مسجد نبوی ہٮ۪کو گٔژھِتھ امہِ غرضہٕ خٲطرٕ۔ نمبر 2، برکت خٲطرٕ۔ ترٛیٚیِم چیٖز چھُنہٕ وۄنۍ کینٛہہ۔ کیٛازِ؟ دیٖن گوٚو عام، دیٖن چھُ مُکمل گوٚمُت۔ دیٖن چھُ گوٚمُت مُکمل۔ نمبر 1، یۄس مسجد حرام چھِ، تتھ منٛز اگر مستوٗرات پران آسہٕ نماز، وجہ ٲسۍ زٕ۔ نمبر 1، برکت خٲطرٕ۔ نمبر 2، مسجد حرامس طواف۔ تِم چھِ وٕنکیٚس تہِ لبنہٕ یِوان۔ تِم چھِنہ محقق وٕنکیٚس تہِ۔ وۄنۍ یِم عام مسجد چھِ یا عام عیدگاہ، ان میں جائیں گے یا نہیں جائیں گے، اس کے لیے آز نہٕ کینٛہہ۔ أزیُک مولوی صٲب اگر کانٛہہ تحقیق کرِ، وہ غلط ہے۔ کیٛازِ؟ اتھ چھِ تحقیق گٔمٕژ۔ ائمہ گُزرے خبر کۭتۍ۔ امام ابو حنیفہ رحمہ اللہ فرماوان، جا بھی سکتے، نہ بھی جا سکتے۔ حضرت عائشہ رضی اللہ تعالیٰ عنہا فرماوان، اگر ہسا رسول عربی صلی اللہ علیہ وسلم سٲنِس زمانس منٛز آسن، کر؟ صحابن ہٕنٛدِس دورس منٛز، ییٚلہِ نبی علیہ السلام ییٚمہِ دُنیا درٛٲمٕتۍ ٲسۍ، فرمان، اگر سٲنِس، حق اوس فرمان، سٲنۍ موج حضرت عائشہ رضی اللہ تعالیٰ عنہا فرمان، اگر سٲنِس دورس منٛز وٕنکیٚس موجود آسن رسول عربی صلی اللہ علیہ وسلم، تِم کرن مستوراتن عیٖز نماز یا نمازِ یِنہٕ نِش منع۔ فرمووُکھ، تِتھے کٔنۍ کرِہن منع، یِتھ کٔنۍ بنی اسرائیل کٮ۪ن مستوراتن منع آو کرنہٕ مسجد منٛز۔ ٹھیٖک چھا؟ بیٛاکھ چیٖز، امام ابو یوسف رحمہ اللہ، تِم فرماوان، اگر جوان خاتوٗن آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُنہٕ نمازِ عیٖد یا نمازِ مسجد منٛز یِنہٕ جٲیِز۔ جوانٕے۔ اچھا، امام محمد رحمہ اللہ چھِس ژھۄپہٕ کٔرِتھ، تِم چھِنہٕ نہ اجازتٕے دِوان، نہ چھِ۔ البتہ ابن المبارک رحمۃ اللہ علیہ، بوٚڑ بار امام، فرماوان، اگر کانٛہہ خاتوٗن گرِکٮ۪ن پلون منٛز، یِم سۄ أنٛدرٕ کنہِ لاگان چھِ، کچنس منٛز لاگان چھِ، عام پلو لٲگِتھ اگر عیٖدگاہ گژھِ، پرواے چھُنہٕ۔ پتہٕ اگر سۄ خاندارس اجازت ہیٚیہِ، خاندارس چھُ اجازت دِنُک حق، سُہ ہیٚکہِ تٔمِس اجازت۔ اگر سۄ بن سنور کے نٔے پلو لٲگِتھ گٔے، پھر جانا جائز نہیں۔ شرائط سمجھزیو۔ یِمو حضراتو عیٖدگاہ گژھنُک اجازت دیُت، اس کے لیے یہ شرائط ہے۔ ابن المبارک رحمۃ اللہ فرماوان، کب شرط ہے، کل چھُ جٲیِز، ییٚلہِ ہسا سۄ بن سنور کے نہیں جائے گی، بلکہ عام پلون منٛز، گرِ یِم کچنس منٛز لاگان تِمنٕے منٛز گٔژھِن، عام پلون منٛز، خصوٗصی پلو گٔژھِن، گٔژھ نہٕ سۄ عیٖدگاہ لٲگِتھ کِہیٖنۍ تہِ۔ اچھا، حضرت دارالعلوم دیوبند، تِمن أکِس مہتممس تَمہِ کِس پرٛژھُکھ اَکہِ دۄہ ریلوے سٹیشنس پٮ۪ٹھ سوال، تُہۍ حض چھِو منع کران مستوراتن نمازِ منٛز یِنہٕ نِش، اَسہِ حض چھُ فٲیدٕ یِوان۔ تِمو فرموو جواب، آز چھُ فتنُک دور۔ کیٛاہ فرموو؟ فتنُک دور۔ تِمو دیُت واپس، وٕچھِو، میٖڈیا وٲلۍ دیُت واپس جواب، مسجد چھِ امنٕچ جاے، نہ کہِ فتنٕچ جاے۔ تِمو وٕچھِو جواب کیٛاہ دیُت۔ فرمووُکھ، یقیناً أسۍ چھِنہٕ مسجد ونان، مسجد چھِ یقیناً امنٕچ جاے، مگر وتہِ یۄس پتھ چھےٚ نا، سۄ کیٛاہ چھِ؟ فتنٕچ جاے کِنہٕ کِہیٖنۍ نہٕ؟ فتنہٕ چھا؟ اچھا۔ اکھ خاتوٗن آیہِ اکہِ دۄہ مدرسہٕ خٲطرٕ چندٕ کرنہٕ خٲطرٕ۔ کورٮ۪ن ہُنٛد مدرسہٕ اوس۔ یور آیہِ مےٚ نِش۔ ترٛٲوٕن چِٹھۍ۔ مےٚ ییٚلہِ وٕچھ، تہٕ مےٚ ووٚن أکۍ صاحبن، دوٚپُن، یہِ ٲس اکھ خاتوٗن آمٕژ، تٔمۍ دوٚپ، بہٕ ہسا کرے فون تہٕ نمبر نیوٗن چون، تہٕ مےٚ ہسا دِیہِ چندٕ کٔرِتھ۔ حقیٖقتاً مےٚ کوٚر نہٕ زٲنِتھ وٲنِتھ چندٕ کینٛہہ۔ تٔمۍ کوٚر مےٚ فون کالچس، چندٕ کوٚرتھا؟ مےٚ دوٚپُس، مےٚ کوٚرُے نہٕ کینٛہہ۔ دوٚپُن، کیٛازِ کوٚرُتھ نہٕ؟ مےٚ دوٚپُس، وجہ یہ ہے، مرد مویا یا؟ یِم چندٕ کرن وٲلۍ مرد ٲسۍ تِم مویا، ژٕ درٛایکھ چندٕ کرنہِ۔ کتھ خٲطرٕ؟ تٔمۍ دیُت واپس جواب، وٕچھِو، واپس دیُتُن جواب، ہے، تُہۍ چھِو زیادَے ونان، ییٚلہِ نہٕ تُہۍ سڑکن پٮ۪ٹھ، بازرن منٛز مستوٗراتن چھِو کینٛہہ ونان، تہٕ اَسہِ کیٛازِ چھُ تیٚلہِ ہُہ؟ ییٚلہِ سُہ جٲیِز، تہٕ اَسہِ کیٛاہ؟ مےٚ دیُت جواب، کٲنٛسہِ مولوی صٲبن دیُتُے نہٕ آز کٲنٛسہِ خاتوٗن سڑکہِ نژنس دیُت نا اجازت؟ نہ۔ بازرس نژنس دیُت نا اجازت؟ نہ۔ یہِ چھُ پاگلانہ سوال، بیوقوفانہ سوال۔ بھائی، اگر وہ جا رہی ہے، کسی عالم نے تو یہ اجازت نہیں دی نا، اسی طرح ہم اس کی بھی اجازت نہیں دیتے ہیں، کیونکہ فتنے کا دور ہے۔ یہ حضرت عائشہ رضی اللہ تعالیٰ عنہا فرماوان، جب اس وقت فتنے کا دور ہے، آز تو پھر بدرجہ اتم فتنے کا دور ہے۔ آز تیٚلہِ خطرناک فتنُک دور، اس سے کوئی شک ہے؟ اچھا، بیٛاکھ چیٖز، وۄنۍ چھِ وَنان دٔلیٖل۔ اکھ چیٖز چھُ آسان واجب لعینہ، بیٛاکھ چھُ آسان واجب لغیرہ۔ اکھ چیٖز چھُ آسان مکروہ یا ممنوع لعینہ، اور بیٛاکھ چھُ آسان مکروہ لغیرہ۔ کیٛاہ مطلب؟ اکھ چھُ واجب، سُہ چھُ پانے واجب۔ مثال کے طور پر نمازِ وتر چھِ، یہِ کیٛاہ چھِ؟ واجب۔ یِتھے کٲٹھۍ نمازِ جنازہ چھُ، یہِ چھُ پانے فرض کفایہ، چھُنا؟ نماز، یہِ چھُ پانے۔ وۄنۍ چھُ کانٛہہ چیٖز، تتھ منٛز چھِ کینٛہہ وجوہات یِوان لبنہٕ، تو موٗجوٗب چھُ تتھ یِوان منع کرنہٕ، نتہٕ چھُ یہِ سُہ دِوان ضروٗری قرار۔ مثال کے طور پر، یُس أسۍ نمازِ عیٖد نِش مستوٗراتن منع چھِ کران، تتھ چھُ وجہ فتنہ۔ اگر فتنہ نہیں پایا جائے گا پھر؟ اگر کانٛہہ مرد چھُ سادٕ پٲٹھۍ پننہِ ماجہِ، پننہِ خاندارنہِ پانس سۭتۍ، مسجد پاکس سۭتۍ گٲڑۍ لاگان، اتھ منٛز چھُ ژھۄپہٕ کٔرِتھ سپریٹ اکھ کمرٕ، تتھ منٛز چھُ تٔمِس تھاوان، پتہٕ چھُس أتھی تُلان، أتھی بران گاڑِ، وۄتھان تہٕ نِوان۔ فتنہ نہیں ہے نا؟ نہ۔ اس کو اجازت ہے۔ سمجھے صاحب؟ بے شک۔ مگر یہ ممکن ہے؟ نہ۔ یہ ممکن نہیں ہے، تو لہذا ہم کہتے ہیں کہ یہ جائز نہیں ہے۔ یِتھے کٲٹھۍ وۄنۍ یُس یہِ مسلہٕ چھُ، یُس اَسہِ کوٚر منع، مستورات مسجد میں نہیں آئے گی، اس کی وجہ سے ایک مسئلہ یہ کھڑا ہو گیا، عورتیں جو ہے، اگر وہ بازار میں ہوتی ہیں، ریلوے اسٹیشن میں ہوتی ہے، ایئرپورٹ میں ہوتی ہے، نماز کا ٹائم ہوتا ہے، وہ کیا کرتی ہے؟ نماز قضا کر دیتی ہے۔ تِم چھِ نماز ژھٕنان ترٛٲوِتھ، نماز چھِنہٕ پران کینٛہہ۔ تِمن اگر نہٕ کیٛاہ جاے میلہِ نہٕ کینٛہہ، تِم چھِ نماز ژھٕنان قضا کٔرِتھ۔ یہاں وہ پڑھ سکتی ہے، کیوں؟ کیونکہ عذر ہے۔ کیا ہے؟ عذر ہے۔ تو آزار کی وجہ سے یہ چیزیں جائز ہو جاتی ہے، یہاں کوئی عذر ہے ہی نہیں۔ پہلی چیز یہ ہے کہ مستورات پر نماز عید واجب ہے ہی نہیں۔ ظہر کی نماز مستورات پر کیا ہے؟ فرض ہے۔ تو اگر وہ ریلوے اسٹیشن پر سب کے سامنے اس کے لیے نماز پڑھنی جائز نہیں تھی، لیکن کیونکہ فرض ہے تو اب ایک ایسا عذر ہے جو مکروہ ہے، جو ایسی چیز ہے جو مکروہ ہے، دوسری طرف فرض ہے۔ مکروہ چھا زیادٕ اہم کِنہٕ فرض چھُ زیادٕ اہم؟ فرض چھُ نا، لہذا سۄ کرِ فرضس پٮ۪ٹھ عمل، مکروہ اگر پھٕٹہِ پرواے چھُنہٕ۔ سمجھس آو تۄہہِ؟ گوٚو اگر تمہِ ساتہٕ سۄ مجبوٗرن ریلوے اسٹیشنس پٮ۪ٹھ نماز پرِ، ہم اس کو اجازت دیتے ہیں۔ کیوں؟ کیونکہ مجبوٗری ہے۔ اگر نہٕ سۄ پرِ، یپٲرۍ پھٕٹہِ فرض، اور اگر پرِ، مکروہ چھُ، مکروہ کو رہنے دو۔ بہٕ دِمہٕ اَمِچ مثال۔ عصر نماز پتہٕ آفتاب غروب گژھنہٕ برونٛہہ برونٛہہ چھُنہ، تمہِ ساتہٕ چھُنہ مکروہ ٹایم آسان، زوال چھُنہ آسان۔ زوالس منٛز چھےٚ نماز پرٕنۍ درست؟ چھےٚ نہ مکروہ؟ مگر اگر امہِ دُہٕچی عصر گٔے قضا، سُہ ووت ٹایم، ٹایم گوٚو لیٹ، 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 ٹایم ووت کوٚت؟ زوالس تام۔ تٔمِس چھا پرٕنۍ سۄ جٲیز؟ پرنی ہے۔ امہِ دُہٕچ عصر پرِ سُہ کتھ دوران؟ زوالس دوران۔ کیازِ؟ مکروہ کرِ برداشت مگر فرض ترٛایہِ نہٕ۔ سمجھ آو تۄہہِ؟ مثال آیا سمجھ؟ یِہوٚے مسلہٕ چھُ۔